ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق پالیٖتھیٖن پران۔ پالیٖتھیٖن چھُ سُہ اکھ نوسوٗر ماحولہٕ خٲطرٕ بنیومُت، ییٚمۍ سانہِ ماحولُک پرٛٮ۪تھ کانٛہہ شعبہٕ مُتٲثِر کوٚرمُت چھُ۔ تہٕ یہِ پالیٖتھیٖن چھُ وٕنکیٚن کِس دُنیاہَس منٛز سٮ۪ٹھاہ بوٚڑ بارٕ اکھ آفت بنیمٕژ، خاص کر سٲنِس ماحولَس خٲطرٕ، تِکیازِ یُس أسۍ بے حسی ورتاوان چھِ استعمال کرنَس منٛز، اَمہِ سۭتۍ چھِ واریاہ نۄقصانات اَسہِ وٲتمٕتۍ تہِ، تہٕ اللہ تعالیٰ بچٲیِن، اگر أسۍ وقتَس پٮ۪ٹھ پایَس پٮ۪مو نہٕ کینٛہہ تہِ، برٛونٛہہ کُن تہِ ہٮ۪کَن اَمہِ کھۄتہٕ تہِ بٔڑۍ نۄقصان اَسہِ وٕچھِنۍ۔ بہٕ پَرٕ أزیُک سبق۔ اُمید چھم کہِ پَرنَس سۭتۍ سۭتۍ پَرنَس کُن تھٲیِو تُہۍ پوٗرٕ توجہ۔ یُتھ اَتھ کارٕبارَس سۭتۍ جُڑِتھ لُکھ قونوٗن کِس دٲیرَس منٛز اَننہٕ یِتھ، تِمَن پٮ۪ٹھ جُرمانہٕ عٲیِد سپدِ، تِکیٛازِ اَکہِ اندازٕ مُطٲبِق چھُ درٛوس دُنیاہَس منٛز اَلہٕ پَلہٕ 500 کرور مومہٕ جامہٕ استعمال سپدان۔ تہٕ وۄنۍ اگر أسۍ یِم استعمال کرو، تیٚلہِ لگہِ اَلہٕ پَلہٕ 300 ؤری کھۄتہٕ زیادٕ وق دۄدرنس۔ ییٚلہِ أسۍ اَتھ مُتعلق سنجیدگی سان سونٛچو تہٕ یِم کینٛہہ تدبیٖر اپناوو، تیٚلہِ ہٮ۪کو أسۍ کُنہِ حدس تام موم جام کاپہِ رٔٹِتھ۔ یعنی یِم اَسہِ تدبیٖر پَرِ، ییٚلہِ أسۍ تِم کَرو، تَمہِ پَتہٕ سٲری کَرو کوٗشِش پالیٖتھیٖنَس مُتبٲدِل تِم چیٖز استعمال، یعنی دَرِ کاغذوٗ لِفاف یا دَجوٗ لِفاف استعمال کَرو۔ تہٕ اَمہِ علاوٕ آسہِ بیٛاکھ اَکھ قونوٗن تہِ، گورمنٹ بنایہِ قونوٗن، یُس قونوٗن یہِ کاربار کرن والٮ۪ن پٮ۪ٹھ، تِمن قونوٗن کِس دٲیرس منٛز أنِتھ تِمن سزا دی، یِم خلاف ورزی کرن وٲلۍ آسن۔ تہٕ یِم اَتھ کاربارس سۭتۍ کٲم کرن وٲلۍ آسن، جُڑِتھ لُکھ آسن، تِمن پٮ۪ٹھ ہیٚکہِ جُرمانہٕ عٲیِد سپدِتھ۔ تِکیٛازِ ییٚلہِ أسۍ نظر ترٛاوان چھِ، دَپان 500 کرور چھِ مومہٕ جام استعمال گژھان دُنیاہَس منٛز۔ اگر اَسہِ یہِ روٗد یہِ مومہٕ جامُک استعمال جٲری، تہٕ اَتھ لَگہِ واریاہ وقت دۄدرنَس، گۄڈٕ چھُنہٕ دۄدرٲنی، تہٕ زِندگی منٛز ہٮ۪کَن اَسہِ مُشکِلات یِتھ۔ لہذا چھُ اَسہِ اَتھ مُتعلق پوٗرٕ سونٛچُن، سَمجھُن تہٕ یِم اَمہِ بَلایہِ نِش، وبا نِش پَنُن پان آزاد کَرُن۔ والسلام۔